افسوس از گویم جدا۔ پوٚرمُت مےٚ اوسُم در کتاب، 10 لچھ گۄناہگار در عذاب۔ پوٚرمُت مےٚ اوسُم در کتاب، 10 لچھ گۄناہگار۔ مگر افطار وقتن گٔے رہا۔ اے افطار وقتن گٔے رہا، اے ماہِ۔ افسوس از گویم جدا۔ پروردگار عالمین، سانہِ ماہِ رمضان چہِ روزٕ تھاو قبول۔ مولا، سانہِ ماہِ رمضانس منٛز نوافل فرائض پرٕنۍ تھاو قبول۔ پننہِ بارگاہہِ اندر تھاو سون منگُن قبول۔ مولا، یتھ جماعتس منٛز چھِ از روزدر پراران، از چھِ ماہِ رمضانُک لاسٹُک جمعہ، جمعۃ الوداع۔ مولا، بیٚیِس جمعہ زن کرو دعا، مگر رحمت ما آسہِ یِژھ، مغفرت ما آسہِ یِژھ۔ وٕنکیٚس چھِ یِم پراران، یِم حض چھِ حاجت مند پراران، دٲدۍ لد پراران۔ خدایا، از کر دادٮ۪ن دوا، از کر مرضن شفا، از کر سٲنۍ فاقہٕ منظور۔ ماہِ رمضان تھٲوزن اسہِ رٲضۍ، یتھ جماعتس رٲضۍ۔ خدایا، ژٕ روٗزِ اسہِ رٲضۍ۔ مولا، ژٕ روٗزِ یتھ جماعتس رٲضۍ۔ سٲنۍ گۄناہ کٔرزِ معاف، سٲنۍ غلطی کٔرزِ معاف۔ برحمتک یا۔ معزز سامعین، فرزندان توحید و عاشقان رسول صلی اللہ علیہ وسلم و فرزندان توحید و محبان اولیاء، دور و نزدیک سے آئے ہوئے اللہ کے پیارے بندو، یتھ مرکزی جامعس اندر جمع گژھن والیو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاک اللہ خیرا الجزا و احسن الجزا۔ اللہ رب العزتس کُن بنن شکر، ثنا، لا تعداد تعریف و توصیف، ییٚمۍ پروردگارن ماہِ مبارک، ماہِ رمضان کِس آخری جمعہ، جمعۃ الوداعس پٮ۪ٹھ جمع گژھنُک توفیق دیُت۔ حمد و ثنا کرنہٕ پتہٕ بنن درودن ہٕنٛز ڈٲلۍ سرور کائنات احمد مختار جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِہنٛدِ برکت، یِہنٛدِ طفیلہٕ أسۍ جمع سپدی۔ پروردگار تھٲیِن سون جمع گژھُن قبول۔ آمد بر سرِ مطلب، ماہِ رمضان چھُ ٲخری مرحلن اندر چلان، یُس رۄب سٕنٛدِ طرفہٕ اکھ عظیٖم مہمان اسہِ کُن اوس، اسہِ منٛز وُنِس تانۍ اوس۔ یہِ مہمان چھُ وۄنۍ کٔژن تانۍ دۄہن ہُنٛد مہمان۔ یہِ سپدِ رۄخصت، یہِ سپدِ الوداع۔ پروردگار تھٲیِن اتھ ماہِ رمضانس روزدارن پٮ۪ٹھ رٲضۍ، مالا مال کٔرِن امہِ کہِ برکت۔ یہِ نیرِن اسہِ مہمان رٲضۍ گٔژھِتھ، خۄش گٔژھِتھ، یتھ جماعتس خۄش گٔژھِتھ۔ پروردگار، امہِ وسیلہٕ کٔرزِ سٲنۍ گۄناہ معاف۔ ییٚمہِ رٮ۪تٕکۍ ٲخری دۄہ چھِ چلان، رحمتٕکۍ، مغفرتٕکۍ دۄہ گٔے الوداع۔ أزِکۍ دۄہ چھِ آزٲدی از نارِ جہنم۔ پروردگار بوٗزِن، اسہِ بچٲیِن جہنم کہِ نارٕ نِش۔ آز چھُ چلان ٲخری دۄہ۔ یِم چھِ تِم 10 دۄہ، یِمن 10 دۄہن اندر رسول اللہ صلی اللہ علیہ وسلم باقیو دۄہو کھۄتہٕ محنت ٲسۍ کران زیادٕ عبادتس اندر، ریاضتن اندر، نوافلن اندر، صدقاتس اندر، زکاتس اندر ٲسۍ کران زیادٕ زیادٕ ہُرٮ۪ر جناب رسول اللہ صلی اللہ علیہ وسلم۔ صدقہٕ کہِ رٔنٛگۍ، عبادت رٔنٛگۍ، ریاضت رٔنٛگۍ، اعتکاف رٔنٛگۍ۔ یِمن 10 دۄہن چھُ اعتکاف کرُن سُنت جناب رسول اللہ صلی اللہ علیہ وسلم۔ یِم نبی علیہ السلام سٕنٛدۍ اُمتی اعتکافس ژامٕتۍ چھِ، پروردگار کٔرنکھ پننہِ بارگاہہِ منٛز قبوٗل۔ اعتکاف کرن وٲلِس چھُ 10 دۄہن میلان دۄن عمرہن، دۄن حجن ہُنٛد ثواب۔ پروردگار کٔرِن تِمن اعتکاف والٮ۪ن ہُنٛد اعتکاف قبوٗل، یِم اعتکافس منٛز آز چھِ۔ پروردگار تھٲینکھ پننہِ بارگاہہِ منٛز قبوٗل۔ تاجدارو صلی اللہ علیہ وسلم اعتکاف رٔنٛگۍ تہِ کران یِمن 10 دۄہن زیادٕ محنت۔ محنت ٲسۍ تِم پوٗرٕ رٮ۪تس کران۔ سٲنۍ اسلاف، سٲنۍ اکابرین، یِم ٲسۍ زیادٕ زیادٕ کثرت کران یتھ ماہِ رمضانس، یتھ منٛز زن سون امام، امام اعظم ابو حنیفہ رحمت اللہ علیہ 61 لٹہِ اوس قرآن کریمس ماہِ رمضانس منٛز کران گردان۔ 61 لٹہِ۔ اسہِ چھُنہٕ اکہِ لٹہِ تہِ قرآنس گردان سپدان ماہِ رمضانس۔ اسہِ اوس امام، امام اعظم ابو حنیفہ۔ أسۍ چھِنا حنفی؟ چھا حنفی؟ تۄہہِ حنفین زن ونہٕ بہٕ، حنفیو ژھٔرۍ حنفی گٔے بنٕنۍ سہل۔ تۄہہِ زن دپہٕ بہٕ امامس کیٛاہ اوس اسہِ ناو؟ اکثر چھِ تِم یِمن نہٕ پننِس امام سُنٛد، ییٚمہِ سٕنٛدۍ أسۍ تقلید کران، ناوٕے چھُ پتہ۔ یہِ چھا پوٚز؟ ناوٕے چھُنہٕ پتہ۔ تٔمۍ سُنٛد ناوٕے چھُنہٕ اَسہِ نعمان یاد۔ امام اعظم ابو حنیفہ رحمت اللہ علیہ یُس اَسہِ امام چھُ، سُہ اوس ماہِ رمضانس منٛز 61 لٹہِ قرآنس گردان کران۔ اَسہِ چھُنہٕ اَکہِ لٹہِ تہِ سپدان۔ یِم ٲسۍ کران محنت، یِم ٲسۍ کران مشقت، یِم ٲسۍ دپان، یہِ چھُ رحمتُک رٮ۪تھ، مغفرتُک رٮ۪تھ، آزٲدی از نارِ جہنمُک رٮ۪تھ۔ یِم ٲسۍ زیادٕ زیادٕ کوٗشش کران۔ جناب رسول اللہ صلی اللہ علیہ وسلم ٲسۍ پانہٕ محنت کران۔ أسۍ کرو یِم دۄہ باقٕے چھِ، یِم دۄہ تہِ زانو غنیمت، زیادٕ زیادٕ کرو عبادت کرنٕچ کوٗشش، زیادٕ زیادٕ کرو خیرات دِنٕچ کوٗشش، نوافل پرنٕچ کوٗشش، بیٚیہِ روزو یتھ دعاہس منٛز، خدایا، یِم 30 دۄہ اسہِ دٔری، اگر غلطی آسہِ گٔمٕژ، تتھ دِزِ معٲفی۔ یِم 30 دۄہ تھٲیزِ اسہِ پٮ۪ٹھ رٲضۍ۔ مولا، یہِ ماہِ رمضان تھٲیزن اسہِ رٲضۍ تہٕ یِم فاقہٕ سٲنۍ تھٲیزِ قبوٗل۔ آمدم برسرِ مطلب، ییٚتہِ تاجدار اوس ہر کُنہِ چیٖزس منٛز، ہر کُنہِ منٛز کثرت اوس کران، تتہِ اوس حضور علیہ السلام ماہِ رمضان المبارکس منٛز صدقٕچ تہِ کران کثرت، خیراتٕچ کران کثرت، زیادٕ زیادٕ دِوان، زیادٕ زیادٕ غریٖبن، مسکیٖنن، یتیٖمن مدد کران۔ ٲخری عشرس اندر جناب رسول اللہ صلی اللہ علیہ وسلم۔ اور یُس اسہِ خیرات صدقہ فطرٕکۍ نٲے دِوان چھُ یِمن 10 دۄہن ماہِ رمضانس، امہِ سۭتۍ چھِ ماہِ رمضانٕچ کوتٲہی گژھان دوٗر۔ اگر کانٛہہ کوتٲہی گٔمٕژ آسہِ، امہِ سۭتۍ چھِ سۄ کوتٲہی گژھان دوٗر۔ صدقہ فطر چھُ ہر کٲنٛسہِ پٮ۪ٹھ وٲجِب۔ یُس عیٖز دۄہ صُبحن تہٕ زیٚیہِ، ہاں؟ دُنیاہس آو، تس پٮ۪ٹھ چھُ صدقہ فطر وٲجِب۔ یہِ صدقہ فطر چھُ عیٖد نٮ۪مازِ برونٛہہ برونٛہہ ادا کرُن، یہِ گوٚژھ حقدارن نِش واتُن۔ وۄنۍ اگر ژٕ یہِ خیرات دِکھ، صدقہٕ دِکھ، چاہے صدقہ فطر آسہِ یا بدل کانٛہہ صدقہٕ آسہِ، پروردگار فرماوان، "وما تنفقون من خیر فلانفسکم"۔ یہِ ژٕ یہِ خۄداے سٕنٛدِ وتہِ منٛز خرٕچ کرکھ، یہِ ژٕ خۄداے سٕنٛدِ وتہِ منٛز خرٕچ کرکھ، مولا مےٚ کیٛاہ میلہِ؟ دپان یہِ دِنہٕ موٗجوٗب، ییٚلہِ یہِ دِکھ، امہِ دِنہٕ سۭتۍ چھُے ژےٚ فٲیدٕ پانسٕے۔ چھُنا؟ یہِ ما بدل کٲنٛسہِ فٲیدٕ؟ اوے، ژےٚ دیُتُتھ خٲرات، ژےٚ دیُتُتھ صدقہٕ، مگر یہِ فٲیدٕ کس؟ ژےٚ پانسٕے۔ صدقہٕ دِنہٕ والیا، یہِ خٲراتا میلی پانسٕے، یہِ صدقُک فٲیدٕ میلی۔ توے فرمو جناب رسول اللہ صلی اللہ علیہ وسلم، فرمون، "حصنوا اموالکم بالزکاة"، پنُن مال کٔرِو صاف۔ حضرت کمہِ رنگہٕ، کمہِ سۭتۍ؟ دوٚپُن، زکوٰۃ دِنہٕ سۭتۍ۔ ییٚلہِ تُہۍ مالس کٔرِو زکوٰۃ، امہِ سۭتۍ گژھِ تُہُنٛد مال صاف۔ وداووا، اگر ویژھان چھِو، دوا مرضاکم، دپان اگر دادٮ۪ن چھِو ویژھان شفا، دادٮ۪ن چھِو ویژھان دوا، سُہ کٔرِو دوٗر بالصدقہ۔ کمہِ سۭتۍ؟ صدقاتو سۭتۍ۔ دادٮ۪ن اگر دوا چھِو ویژھان، دادٮ۪ن اگر حل چھِو ویژھان، آز چھِنہ کۭتیاہ دٲدۍ یِمو نَیو نَیو دادیو وول نال۔ وولکھا؟ آز وٕچھو گامہٕ گامہٕ، شہرٕ شہرٕ، سوشل میڈیا، کۭتیاہ وۄکھ دٲدۍ چھِ گٔمٕتۍ نموٗدار۔ یہِ چھا پوٚز؟ وۄکھ دٲدۍ نموٗدار۔ وۄنۍ کٔرِو مدد، نٔے نٔے دٲدۍ۔ سانیو بُزرگو چھُنہٕ تِمن دادٮ۪ن ہُنٛد ناوٕے بوٗزمُت۔ وجہ کیٛاہ؟ اکھ وجہ چھُ، خٲرات کوٚر اَسہِ بنٛد۔ صدقہٕ کوٚر اَسہِ بنٛد، خٲرات کوٚر بنٛد۔ تاجدار فرمان، رحمتُک نبی صلی اللہ علیہ وسلم، اگر دادٮ۪ن چھُ شفا ضرورت، خٲراتٕچ کر کثرت، صدقٕچ کر کثرت، چانٮ۪ن دادٮ۪ن بنہِ شفا۔ مصیبتو نِش چھُ بچاوان، سُہ چھُ بچاوان صدقہٕ۔ خۄداے سٕنٛدِس غضبس چھُ ٹھنڈ کران، سُہ چھُ کران صدقہٕ۔ یہِ صدقہٕ چھُ فٲیدٕ کَتہِ خٲطرٕ؟ پٲنۍ پانسٕے۔ ییٚلہِ ژٕ دِکھ، اَمہِ سۭتۍ بچکھ ژٕے تکلیٖفو نِش، حٲدثاتو نِش، بٮ۪ماریو نِش۔ پروردگار تھٲیِن سون صدقہٕ دیُن قبوٗل۔ مثال، عیسیٰ علیٰ نبینا علیہ السلام سُنٛد چھُ دور۔ اہنٛدِس دورس منٛز چھُ اکھ واشر مین، یعنی دوٚب۔ دوٚب چھا فکرِ تران؟ واشر مین، دوٚب۔ یہِ کٔمِس دورس اندر؟ عیسیٰ علیہ السلام سٕنٛدِس دورس اندر۔ سبحان اللہ۔ یہِ چھُ دوٚب۔ أمِس دٔبِس منٛز چھُ عٲب اکھ۔ عٲب کیٛاہ؟ یہِ چھُ نِوان لُکن ہٕنٛدۍ پلو چھلنہِ، مگر پتہٕ ییٚلہِ یہِ لُکن پلو چھُ واپس دِوان، یہِ چھُ دِوان الدِ بدل۔ یعنی یِم أمۍ سٕنٛدۍ پلو چھِ آسان، أمِس چھِنہٕ تِم دِوان، أمِس دِوان بدل۔ یہِ چھُ واشر مین اکھ۔ دوٚب، دوٚب۔ یہِ چھُ پلو کران چینج، پلو بدلاوان۔ ہے، لُکھ آیہِ تنگ، لُکھ گٔے پریشان۔ دوٚپُکھ، أمِس دِوان یورٕ اکھ ڈرٛس، یہِ دِوان اورٕ بیٛاکھ۔ بار بار چھِس ونان، مگر تٔمِس چھُنہٕ اثرا گژھان۔ یِمو دوٚپ، چھُنا صلاح، أسۍ ترٛاوو عیسیٰ علیٰ نبینا علیہ السلام سٕنٛدِس دربارس منٛز شکایت، فٲصلہٕ کرِ۔ لُکھ آیہِ فریٲدۍ، لُکھ آیہِ دوان دوران حضرت عیسیٰ علیہ السلامس۔ دوٚپُس، یا عیسیٰ، اسہِ یُس یہِ دوٚب چھُ، أسۍ چھِ أمِس دِوان چھلنہٕ خٲطرٕ پلو۔ ادٕ وۄنۍ دوٚپُن، مگر أمِس آسہِ عٲب اکھ، یہِ چھُ دِوان اورٕ بدل۔ اللہ۔ دوٚپُن، ادٕ ؤنۍ زِ حظ کُنہِ لٹہِ۔ دوٚپُن، ادٕ أسۍ حظ تھٔکۍ أمِس ونان ونان۔ دوٚپُن، وۄنۍ کیٛاہ چھُ کرُن؟ دوٚپُن، حضرت، تُہۍ کٔرۍتو وۄنۍ أمِس بددعا، أمۍ سُنٛد چھُنہٕ وۄنۍ اَسہِ ضروٗرت، یہِ گوٚژھ گژھُن ہلاکٕے۔ عیسیٰ پیغمبرس۔ اللہ۔ اے عیسیٰ پیغمبر، علیٰ نبینا علیہ السلام، أمِس مُتعلق کیٛاہ کٔرِو؟ بددعا۔ یہِ گوٚژھ گژھُن ہلاکٕے۔ عیسیٰ پیغمبرن دوٚپ، پیغمبر فرماوان، ییٚمِس یہِ طریٖقہٕ آسہِ، لُکن چھُ تنگ انان، اَمہِ پتہٕ تُلُن دستِ مُبارک ہیوٚر کُن، دعا کوٚرُن، اللہم اہلکہ۔ اے خدایا، یہِ دوٚب کرُن ہلاک۔ شکایت ہٮ۪تھ آیہِ لُکھ، وۄنۍ کُس چھُ أمِس دعا دِوان؟ دٔپِو وقتُک پیغمبر، دَپان پان خدایو، یہِ دوٚبا کران لُکن تنگ، یہِ دوٚب کیٛاہ کرُن وۄنۍ؟ ہلاک۔ نبی کرِ دعا تہٕ اجابت بنہِ نا؟ بنہِ نا؟ عیسیٰ پیغمبرن دیُتُس دعا أمِس دٔبِس۔ دٔپِو، دعاہس بنے اجابت۔ پیغمبر کرِ دعا، وقتُک نبی کرِ دعا۔ ہُپٲرۍ نیران واشر مین، ہے دوٚبس درٛاو گرِ، یہِ درٛاو پلو بخشِتھ پننہِ کامہِ، دٔریاوس پٮ۪ٹھ پلو چھلنہِ، مگر پٔتۍ کِنۍ کٔمۍ کوٚرمُت دعا؟ اللہ۔ عیسیٰ پیغمبرن کوٚر دعا، ہُہ درٛاو پننہِ کامہِ، مگر دُپہرُک کھٮ۪ن چٮ۪ن تُلُن سۭتۍ۔ دوٚپُن، یہِ پیٚیَم دُپہرن ضروٗرت، ییٚلہِ بۄچھِ لگٮ۪م، یہِ کرٕ تمہِ ساتن تناوُل۔ زیادٕ تُلُن نہٕ سۭتۍ، ترٛےٚ ژۄچہِ تُجن سۭتۍ۔ کٔژ؟ ترٛےٚ ژۄچہِ۔ نکل گیا پننہِ کامہِ، پلو چھلنہِ۔ لُکھ چھِ وٕچھان، دَپان چھِس، "نیر، نیر، آز یِکھ نہٕ ژٕ واپس، نیر۔" ہتا نیر واشر مینو، ہتا نیر گژھِ پلو چھلنہِ، مگر اُمید چھکھ یِہوٚے، عیسیٰ پیغمبرن کوٚر تۄہہِ خٲر، آز یی نہٕ دوٚب۔ تۄہہِ چھا سمجھ یِوان؟ آز یی نہٕ دوٚبُے واپس۔ یِم چھِ خۄش۔ دپان ییٚلہِ خۄش گٔے، منٛزٕ ووت شام، ییٚلہِ پکان پکان گوٚو، وتہِ آو سٲیِل اکھ أمِس دٔبِس۔ دوٚپنس، "مےٚ دیُت خۄداے سٕنٛدِ خٲطرٕ کینٛژھا۔" کمہِ خٲطرٕ؟ خۄداے سٕنٛدِ خٲطرٕ۔ یہِ چھُ بچاوان ہلاکت نِش، مُصیبت نِش۔ سٲیِل آو۔ دوٚپُن، "او واشر مینو، ہتا دٔبیو، ژٕ درٛاوکھا پلو چھلنہِ، مےٚ دِتُے خۄداے سٕنٛدِ خٲطرٕ کینٛژھا۔" أمۍ واشر مینن تُج اکھ ژوٚٹ، یہِ پِلنٲوٕن دٔبِس، یہِ پِلنٲوٕن سٲیِلس۔ سٲیِلن کوٚرُس دۄیہِ خٲر۔ دوٚپنس، "خۄداے بچٲونے آسمٲنی بلایو نِش۔" کمہِ نِش؟ مگر دِنہٕ وول گوٚو خۄش۔ دوٚپُن، "سٲیِل چھُ رُت، یہِ چھُم دِوان دۄیہِ خٲر، یہِ چھُم دِوان مالا مال کران، آسمٲنی بلایو نِش بچٲوزٮ۪م۔" أمۍ کوٚر آمیٖن، أمِس لوٚگ دُعا خۄش۔ دوٚپُن، سٲیِلس دِژٕن دوٚیِم ژوٚٹ۔ یہِ دیُتنس وۄنۍ دُعاہس، رٹی گٔیی دوٚیِم ژوٚٹ۔ أمۍ کوٚر سٲیِلن دوٚیِم دُعا۔ دوٚپُن، "نیر، نیر، پروردگار بچٲونے زمینی بلایو نِش۔" کٔژ دۄہ؟ سٲیِل یُس دِوان وول چھُ، یہِ گوٚو بیٚیہِ خۄش۔ زٕ ژۄچہِ دِتن، أمۍ تُج ترٛیٚیِم۔ أمۍ تُج، دِژٕن سٲیِلس۔ یام دِژنس، أمۍ کوٚرُس ترٛیٚیِم دُعا۔ دوٚپنس، "گژھ خۄداے تھٲونے خۄش تہٕ خۄشحال۔" ہورٕ چھُ دعا کوٚرمُت وقتٕکۍ پیغمبرن، عیسیٰ علیہ السلامن، یورٕ چھُ دِوان خۄداے سٕنٛدِ وتہِ منٛز۔ ژۄچہِ ترٛےٚ دِوان، نکل گیا، پلو چھُ دۄہس چھلان، لُکھ دپان واپس یی نہٕ۔ از مرِ۔ کیازِ وقتٕکۍ نبیَن دیُتُس۔ یام یہِ پلو چھلان، پلو چھلان، پلو چھلان۔ شام ووت، بصحت و سلامت آو یہِ گرٕ۔ ییٚلہِ لُکن پیٚیہِ نظر، یِمن گٔے رومٹھی کھڑا۔ یِم آیہِ تَوَ دوران، ہے پنٕنۍ آیہِ، پرٲے آیہِ، یِم دعا کرنہٕ خٲطرٕ گۄڈٕنیتھ آیہِ۔ ہتا حض عیسیٰ پیغمبر، ووٚن مےٚ یا زُو، یہِ کیٛاہ ماجرا؟ ژےٚ کوٚرُتھ تہنٛدِ ہلاکتُک دعا، مگر سُہ آو بصحت و سلامت پنُن گرٕ۔ اچھا، سُہ آوا؟ یا بس۔ اللہ، اللہ۔ اہن سا، مےٚ کوٚر دعا، دعاہس بنے قبولیت۔ مگر سُہ آو بصحت و سلامت۔ مگر میانیو یارو، میانیو وفادارو، حضرت اَسہِ کیٛاہ حُکُم؟ دوٚپُن، تُہۍ کٔرِو جلدی، ییٚمی قدمہٕ ؤتھِو، ییٚمی جایہِ وٕنکیٚسٕے ؤتھِو۔ حضرت ہمیں کرنا کیا ہے؟ دوٚپُن، سُہ أنِوُن واشر مین بُلٲیِتھ۔ دوٚب، دوٚب۔ سُہ أنِوُن دوٚب بُلٲیِتھ۔ ؤلِو أنِوُن بُلٲیِتھ۔ دوٚب آو دوان دوان در خدمت عیسیٰ علیٰ نبینا علیہ السلام۔ ییٚلہِ خدمتس منٛز ووت عیسیٰ علیہ السلام دپان، ہیو واشر مین، مےٚ وَن، ژےٚ ما چھتھ کانٛہہ رٕژ کٲمہ کٔرمٕژ؟ ہاں؟ ہتا ژےٚ ما چھتھ کٔرمٕژ کانٛہہ رٕژ کٲمہ واشر مینو؟ دوٚپُن، حضرت، کیٛاہ دٔلیٖل؟ دوٚپُن، ژٕ وَن تہٕ مےٚ، ییٚلہِ ژٕ راتھ درٛاوُکھ، کٲمہ ما کٔرٕتھ رٕژ کتھ؟ دوٚپُن، آ، کٲمہ کٔرٕم۔ ترٛےٚ ژۄچہِ دِژم خۄدایہِ سٕنٛدِ وتہِ۔ کٔژ؟ دوٚپُن، اَمی برکتہٕ چھُکھ بچومُت۔ سرُپھ آو بُلاونہٕ، ہتا سرُپھ آو بُلاونہٕ، پلو بۄکھچہِ منٛز درٛاو سرُپھ۔ عیسیٰ پیغمبر دپان، ہتو سرُپھو، وجہ کیٛاہ، دلیل کیٛاہ؟ ژےٚ کیٛازِ کوٚرتھن نہٕ ہلاک؟ ہتا ژےٚ کیٛازِ مورتھن نہٕ؟ ہتا ژےٚ کیٛازِ کوٚرتھن نہٕ ہلاک؟ یہِ کیٛاہ وجہ؟ یہِ کیٛازِ آو بصحت و ریزن؟ وجہ؟ سرفس آے زبان۔ دوٚپُن، یا عیسیٰ، چٲنِس دعاہس حض میلے اجابت بشکلِ بہٕ۔ یعنی چٲنِس دعاہس آوُس قبولیت میلے۔ بہٕ حض سوٗزُس خۄدایَن۔ دعا گوٚو نا قبوٗل؟ بہٕ حض بیوٗٹھُس أہنٛدِس پلو بۄکھچس منٛز۔ پلو بۄکھچس منٛز۔ بہٕ حض اوسُس تیار، یہِ کرن بہٕ ہلاک۔ مےٚ دوٚپ، یُتھُے یہِ اتھٕ ترٛایہِ، أمِس دِمہٕ بہٕ ٹۄپھ۔ یہِ کرن بہٕ ہلاک۔ ہتا سرفا، پتہٕ کیٛاہ گوٚو وجہ؟ دوٚپُن، اے عیسیٰ علیہ السلام، بہٕ اوسُس برابر پیاران، یہِ کر ترٛایہِ یتھ منٛز اتھٕ، مگر بہٕ تہِ گوٚوُس حٲران، ییٚلہِ اتھٕ اوس ترٛاوان، بہٕ اوسُس لاگان ٹۄپھ دِنۍ، مےٚ اوس کُس تانۍ لمان پتھ کُن۔ پتھ کُن۔ بہٕ اوسُس دپان، یہِ کرن بہٕ ہلاک، یہِ کرن بہٕ مار، مگر مےٚ اوس کُس تانۍ لمان۔ اچھا۔ دوٚپُن، یا مےٚ معلوٗم کوٚر، ٲخٕر عیسیٰ علیہ السلامن کوٚرمُت دعا۔ دوٚپنس، أمۍ چھُ خٲرات کوٚرمُت، أمہِ صدقٕکۍ برکت خۄداین ملک سوٗزمٕتۍ۔ تِم ملک لمن سرفس پتھ، ہلاک یِنہٕ کرِہن۔ أمۍ چھُے خۄداے سٕنٛدِ وتہِ منٛز دیُتمُت خٲرات۔ کیٛاہ دیُتمُت؟ یہِ خٲرات کرُن بچاوان مُصیبتن نِش، یہِ بچاوان دادیو نِش۔ خٲرات گوٚو بنٛد، غمن منٛز آو میون جوان ینہٕ، میٲنۍ بُزرگ موج ینہٕ، میون جوان ینہٕ۔ خٲراتس چھُ بجر۔ کیٛاہ چھُ؟ یُس خٲرات کرِ ماہِ رمضانس منٛز، دوٗلۍ کٲیی منٛز، سُہ چھا برابر؟ برابر چھا؟ ولہٕ بوز، خۄداے چھُے أکِس دِوان 10، فاطمۃ الزہرا، میٲنِس تاجدارس وفادار کوٗر، لختِ جگر کوٗر، فاطمۃ الزہرا رضی اللہ تعالی عنہا۔ اللہ۔ ہے یمن از گٔے واریاہ دۄہ پاکے۔ اکہِ طرفہٕ شہنشاہی ولایت پاکے، بیٚیہِ طرفہٕ حضرت علی المرتضیٰ تہٕ پاکے، فاطمہ پاکے، حسنین تہٕ پاکے۔ واریاہ دۄہ گٔے فاقے، ییٚتہِ چھوا؟ واریاہ دۄہ گٔے فاقے۔ تام چھِ فاطمہ زہرا رضی اللہ تعالیٰ عنہا، ییٚلہِ فاقن پٮ۪ٹھ فاقہٕ لٔگۍ، واریاہ پنٕنۍ اولاد پیٚیَس یاد، یِمن لوٚگ فاقہٕ۔ امہِ پتہٕ وٲجِن پنٕنۍ ژادر، امہِ پتہٕ کوٚرُن علی المرتضیٰ ہس آلو۔ علی المرتضیٰ، میانہِ سرتاجو، ہتا میانہِ ڈکھیو، میانہِ قبلو، ہتا بۄچھِ لٔج واریاہ، اسہِ ہا گٔے واریاہ دۄہ۔ ادٕ وۄنۍ کیٛاہ کر فاطمہ؟ دوٚپُن، میانہِ سرتاج، یہِ نہِ میٲنۍ ژادر۔ حضرت، یتھ کیٛاہ کر؟ دوٚپُن، یہِ یہِ کُنہِ جایہِ کٕنِتھ، یتھ یی تٔتھۍ کھٮ۪مو چٮ۪مو، توتہِ ژلہِ یہِ بۄچھِ پننٮ۪ن اولادن، کربلہٕ تِمن مہرازن۔ دوٚپُن، توتہِ ژلہِ بۄچھِ۔ فاطمہ زہرا دِوان ژادر، دِوان شہنشاہ ولایتس۔ ہتا علی المرتضیٰ، یہِ نہِ ژادر یہِ کٕنُن۔ علی المرتضیٰ درٛاو گرِ۔ کتہِ درٛاو؟ ییٚتہِ چھوا؟ شہنشاہ ولایت علی المرتضیٰ درٛاو گرِ۔ وۄنۍ کیٛاہ ہٮ۪تھ؟ أتی گوٚو أکِس، دوٚپنس، ژادر ہٮ۪کھا؟ ژادر ہٮ۪کھا؟ اللہ، دوٚپُن، بہٕ ہٮ۪مہٕ۔ اتھ گٔے 6 درہم قۭمتھ۔ کٔژ درہم؟ ہے، آزے گٔے اہلِ بیتن واریاہ دۄہ فاقے جوانو۔ آزے گٔے حسنینن واریاہ دۄہ فاقے جوانو۔ مگر شہنشاہ ولایت یہِ ژادر کٕنان۔ کٔژن درہمن؟ 6 درہمن۔ ییٚلہِ 6 درہم رٔٹِن، آو گرٕ کُن، گرٕ نزدیٖک ووت۔ پٔتۍ کِنۍ گوٚو آلو، پٔتۍ کِنۍ گوٚو سٲیلہٕ سُنٛد آلو۔ علی المرتضیٰ، مےٚ گٔے واریاہ دۄہ فاقے، مےٚ دِتہٕ خۄداے سٕنٛدِ خٲطرٕ کینٛژھا۔ پانہٕ چھُنہ گرِ فاقے۔ وٕچھِو ایمان کیٛاہ چھُ، یقیٖن کیٛاہ چھُ خۄدایس پٮ۪ٹھ، پس کیٛاہ چھُ خۄدایس پٮ۪ٹھ۔ مسجد شریفس کٔرِو بھرپوٗر مدد، پروردگار کٔرِو آباد۔ اسہِ چھُ پٔتمہِ جمعہ اعلان کوٚرمُت، ادارہ تحقیقات خٲطرٕ زٕ زٕ نفر صدقہ فطر۔ تۄہہِ چھا یاد؟ یاد چھا؟ تمہِ خٲطرٕ وۄتھِ ییٚتی کانٛہہ نوجوان یُس تمہِ خٲطرٕ جمع کرِ۔ اسہِ چھُ پٔتۍ کِنۍ مولوی صٲب اکھ۔ اسہِ کوٚر پٔتمہِ جمعہ 700 رۄپیہِ۔ مولوی صٲب اکھ چھُ اسہِ پٔتۍ کِنۍ ادارہ تحقیقاتس سۭتۍ وابستہٕ۔ یِم سمراین پانے ادارٕ کہِ محبت انشاءاللہ۔ پروردگار عالمین کٔرِو آباد۔ زٕ زٕ نفر ووٚن مےٚ، 700 رۄپیہِ چھُ گوٚمُت صدقہ فطر۔ مےٚ دوٚپ 700، 700 گٔے 140، 140 رۄپیہِ دی ہر کانٛہہ انشاءاللہ پننہِ گرٕ منٛز ادارہ تحقیقاتس انشاءاللہ۔ یہِ چھُ آسان ہر کٲنٛسہِ خطیبس میٖروایزس ذمہٕ دٲری۔ اللہ رب العزت کٔرِو مالا مال۔ جزاک اللہ۔ أمِس سۭتۍ وٲتِو بیٛاکھ نفر، انشاءاللہ أمِس سۭتۍ گژھِ تھوڑا جلدی۔ صلی اللہ علیک۔ ہذا۔ اوقاف کمیٹی ہُنٛد نماز گژھِ آز 1:45 بجے۔ یِم چھِ زٕ ترٛےٚ 5، 10 منٹ علاوٕ، یہِ چھُ لۄکُٹ مسلہٕ، پروردگار کرِ سارنٕے آباد انشاءاللہ۔ فاطمہ زہرا سُنٛد سرتاج، أمۍ کۭتِس آسہِ کٕنۍ ژادر؟ تۄہہِ کھٔژ نِندٕر؟ کٔژن کٕنِن؟ نکل گیا۔ گرٕ نزدیٖک ووت، سٲیلس گوٚو آلو، سٲیلن دیُت آلو۔ خۄداے سٕنٛدِ خٲطرٕ گوٚژھ۔ ؤتھِو تُہۍ، ؤتھِو تُہۍ۔ چلو تھٲیِو۔ آلو گوٚو۔ علی المرتضیٰ سونٛچا گریُک کِنہٕ یہِ سونٛچ سٲیلہٕ سُنٛد؟ عیال کھیٛاناوُن تہِ چھُ خٲرات۔ ساروٕے صدقو منٛز چھُ افضل صدقہٕ سُہ یُس پننِس عیالس لاگو۔ پننِس عیالس۔ یِم چھِ کھیٛاناوٕنۍ، یِم چھِ چیٛاناوٕنۍ۔ مکان گوٚو پتہٕ، گۄڈٕ گوٚو جان۔ جان ہے جہان ہے۔ تی یا؟ گۄڈٕ گوٚو زُو۔ مکان، باقٕے چیٖز کوٚر وُمرِ، زُو چھُ آسان ختم گوٚمُت، پتہٕ کتھ لگہِ سُہ؟ گۄڈٕ گوٚو زُو۔ یہِ چھا پوٚز؟ یہِ گوٚو زُو۔ یوٗت زینان، محنت کران، پتہٕ ییٚلہِ زُو مۄکلیو، پتہٕ کتھ لوٚگ سُہ؟ ہتا حض علی المرتضیٰ، مےٚ حض گوٚژھ خۄدا سٕنٛدِ خٲطرٕ کینٛژھا شہنشاہی ولایتس۔ وٕچھِو خۄدایس پٮ۪ٹھ بھروسہٕ، پروردگارس پٮ۪ٹھ یقیٖن۔ أمۍ تُلۍ شٮ۪نوَے درہم، یِم دِتِن أمِس سٲیِلس۔ کٔمِس؟ شٮ۪نوَے درہم۔ پانہٕ درٛاو گرٕ ژھرِوٕے اتھو۔ درٛاوا؟ تۄہہِ ڈلیو توجہ۔ تنہٕ ٲسۍ تُہۍ توجہس منٛز۔ امہِ سۭتۍ چھُ یِوان تھوڑا بہت نا حساب، ییٚلہِ بوزن وٲلۍ چھِ آسان ایٚکٹِو۔ پروردگار کٔرِو آباد۔ ییٚلہِ شٮ۪نوَے درہم دِتِن خۄداے سٕنٛدِ وتہِ اندر، یام شٮ۪نوَے درہم دِتِن، فرماوان یام وۄنۍ پکان گرٕ کُن، بہٕ تہِ سمکھیو کُس تانۍ بُزرگا، دپان أمۍ کوٚر شہنشاہی ولایتس علی المرتضیٰ ہس آلو۔ گرٕ چھُ وُنہِ واتنٕے۔ علی المرتضیٰ ہس کوٚرُن آلو، یہِ کٔرِتھ اوٗنٹنی أکِس تھپھ، سٲیِل یُس آلو چھُس کران۔ امہِ پتہٕ چھُس فرماوان، یا علی المرتضیٰ، اے علی، کیٛاہ دلیٖل؟ دوٚپُن، بہٕ زانہو نہٕ تۄہہِ کینٛہہ۔ دوٚپُن، یہِ اوٗنٹنی، یہِ چھُ پانے، ییٚمِس اوٗنٹنی چھےٚ تھپھ کٔرِتھ، سُہ چھُ پانے دپان، شہنشاہی ولایتس، علی المرتضیٰ، یہِ وٕچھ کۭژاہ رٕژ اوٗنٹنی، یہِ کۭژاہ رٕژ اوٗنٹنی، یہِ کۭژاہ عمدہ اوٗنٹنی، ادٕ مےٚ کیٛاہ کرُن؟ دوٚپُن، علی المرتضیٰ، یہِ ما ہیٚیان یہِ اوٗنٹنی مٔلۍ؟ أمِس کٔژ درہم آیہِ ژادرِ؟ تِم کَس دِژٕن؟ سٲیِلس۔ وۄنۍ کیٛاہ چھُ پانس ہٮ۪تھ؟ سٲیِل چھُ دپان، ہُہ اوٗنٹ وول، دپان، یہِ اوٗنٹنی ما ہیٚیان مٔلۍ، یہِ چھے واریاہ رٕژ۔ اورٕ چھُ فرماوان شہنشاہی ولایت، فرماوان، اوٗنٹ کٕنن والیو، مےٚ ونن والیو، یہِ ما ہیٚیان مٔلۍ؟ ہتا مےٚ نا چھُے چندس، مےٚ نا چھُے نہٕ مالٕے، یہِ چھُ زورٕ دپان، پونٛسن ہٕنٛز چھِنہٕ مجبوٗری۔ ییٚمہِ ساتہٕ ژےٚ بنی، کینٛہہ چھُنہٕ پرواے، تَمی ساتہٕ دِس۔ مجبوٗری نہٕ۔ علی المرتضیٰ دوٚپ، وَلہٕ وۄنۍ ییٚلہِ أمۍ دیُت تہٕ فی الحال چھُنہٕ أمِس تہِ پونٛسن ہٕنٛز ضروٗرت۔ پانہٕ چھُنا صلاح، بہٕ نِمن اوٗنٹنی۔ اوٗنٹنی کٔرٕن لاکمہِ تھپھ، وۄنۍ چھُ گرٕ کُن پکان۔ درٛایو ژادر کٕننہِ، اورٕ چھُ پکناوان اوٗنٹنی۔ یا پکان پکان گوٚو شہنشاہی ولایت، سودا گوٚو طے کۭتِس؟ 100 درہم۔ کوٗتاہ؟ 100 درہمس ہیوٚت یہِ مٔلۍ، مگر پونٛسن ہٕنٛز چھِنہٕ أمِس مجبوٗری۔ دوٚپنس، ییٚمہِ ساتہٕ ژےٚ بنی۔ شہنشاہی ولایت ہاو درٛاو، علی المرتضیٰ ہاو درٛاو۔ بڑِ دۄہ خٲطرٕ، کمہِ بڑِ دۄہ خٲطرٕ؟ شبِ قدرِ خٲطرٕ۔ شبِ قدرِ خٲطرٕ چھُ یِم صدر صٲب پانے وۄتھن جمع کرنہٕ خٲطرٕ، ییٚمِس یہِ حُب آسہِ، پروردگار کرِ اَسہِ آباد انشاءاللہ۔ اخراجات چھِ لگان تہٕ مزید تہٕ آسن اند گامن وغیرہ ہٕنٛدۍ، تِہنٛدِ خٲطرٕ چایہِ ہُنٛد وغیرہ انتظام، پروردگار کرِ اَسہِ سارنٕے حفاظت انشاءاللہ۔ شہنشاہی ولایتن ہیوٚت اوٗنٹ مٔلۍ، اوٗنٹنی مٔلۍ کٔژن درہمن؟ 100۔ نکل گیا۔ لاکمہِ تھپھ کٔرِتھ دوٚپُن، وَلہٕ أمِس تہِ چھِنہٕ پونٛسن ہٕنٛز مجبوٗری۔ درٛاو حض۔ پکان، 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 بُتھِ سمکھیو بیٛاکھ۔ دوٚپُن، یا علی المرتضیٰ، ہے کوٚت سا درٛایوٕ؟ دوٚپُن، بہٕ حض درٛاوُس پنُن گرٕ کُن۔ دوٚپُن، یہِ کتہِ چھےٚ تیٚلہِ منٛز خوٗبصوٗرت اوٗنٹنی؟ دوٚپُن، یہِ أنۍ مےٚ پنُن جایہِ مٔلۍ۔ دوٚپُن، کٕنہِ ہن ما؟ کٕنہِ ہن ما؟ أنِن کۭتِس؟ دوٚپنس، کٕنہِ ہن ما؟ دوٚپنس، نہ حض، مےٚ أنۍ تہٕ کٕنن کیٛازِ؟ مےٚ چھُ وُنہِ تٔمۍ سٕنٛدۍ تہِ پونٛسہٕ بقایا تھٕے۔ بہٕ کیٛازِ کٕنن؟ دوٚپنس، کٕنُن۔ 60 دِمے علاوٕ۔ یعنی بہٕ دِمے 160 درہم۔ دوٚپُن، مےٚ باسان فٲیدٕ چھُ۔ اکھ وَسہِ مےٚ قرض دار تہٕ نکھٕ، 60 بچن۔ بچن نا؟ یا وۄنۍ پکان پکان گوٚو، سودا گوٚو طے، ہیٚچھ یہِ کٕنِن ژادرِ مُبارک، سۄ کٕنِن 6 درہمن۔ پتہٕ ییٚلہِ اوٗنٹنی ہیٚژٕن، یہِ کۭتِس ہیٚژٕن؟ مگر وۄنۍ ییٚلہِ کٕنن، یہِ ہیٚژٕن وۄنۍ 160 درہم۔ فرماوان یا وۄنۍ ہیٚژٕن، أتی چھُ رقم دِتھ، أمۍ دیُتُس مال نقد۔ دوٚپُن، چھُنا صلاح یہِ 100 یِم بہٕ گۄڈٕ ہُمِس دِتھ۔ پتہٕ کس بچن؟ 100 یِم بہٕ ہُمِس دِتھ، 60 بچن مےٚ، کینٛہہ چھُنہٕ پرواے۔ پتہٕ وٕچھو 60 مےٚ میلیو فٲیدٕ۔ دپان یا مےٚ ہُمِس دیُت، 60 ہٮ۪تھ درٛاو گرٕ۔ امہِ پتہٕ تُلُن یِہوٚے مال، 60 درہم، یِم ترٛٲیِن فاطمۃ الزہراہس کۄچھِ منٛز۔ دوٚپُن، فاطمہ، یِم گٔے 60 درہم۔ دوٚپُن، میانہِ ڈکھیو، میانہِ قبلو، میانہِ ژادرِ گوٚو یوٗتاہ قۭمتھ، تتھ آیا 60 درہم۔ دوٚپُن، نہ، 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 ماجُر چھُے بدل۔ دوٚپُن، ییٚلہِ نوٚو واقعہ اوس صحابن گژھان، یِم ٲسۍ تاجدارس بیان کران۔ یِمے دۄنوَے بٲژ، شہنشاہ ولایت فاطمۃ الزہرا تہٕ یِمے در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ حضرات، واقعہ حض گوٚو یِتھ کٔنۍ، بہٕ حض درٛایوس ژادر کٕننہِ، فاقہٕ حض لٔگۍ۔ پتہٕ گوٚو یِتھ کٔنۍ، پتہٕ گوٚو یِتھ کٔنۍ، پتہٕ ہیوٚت مےٚ 100 درہمس اوٗنٹنی، مگر کٕنِم 160۔ تاجدارن فرمو پننہِ کورِ، دوٚپُن، کوٗرے، تلے ڈیکہٕ دار یُکُن۔ بوسہٕ کوٚرُس تاجدارن پننہِ کورِ، بیٚیہِ کوٚرُن پننِس دامادس ڈیکس بوسہٕ تاجدارن۔ دوٚپُن، بننیو مُبارک، بننیو مُبارک، علی المرتضیٰ، ژےٚ چھیا پتہ سودا کس سۭتۍ کوٚرُتھ؟ ہتا ژےٚ چھیا پتہ سُہ کٔمۍ ہیوٚتُے پتہٕ مٔلۍ؟ دوٚپُن، از مےٚ کِس پتہ؟ دوٚپُن، مُبارک ٲسۍ نے یہِ سودا، مُبارک ٲسۍ نے سودا۔ دوٚپُن، کیٛازِ حض حضرت؟ دوٚپُن، یُس اوٗنٹنی ہٮ۪تھ آوٕے، ییٚمۍ دوٚپُے مےٚ چھِنہٕ پونٛسن ہٕنٛز ضروٗرت، سُہ اوسُے ملٲیکن ہُنٛد سردار سیدنا جبریل۔ سُہ آوُے مۄکھ دِنہِ ژےٚ، تٔمِس کتھ آسہِ رۄپیہِ ضروٗرت؟ دوٚپُن، ییٚمۍ مٔلۍ ہیوٚتُے، زانینا سُہ کُس اوس؟ دپان، حضرت نہ۔ دوٚپُن، سُہ اوسُے حضرت اسرافیل۔ جبریلس ہیوٚتُتھ، اسرافیلس کُنُتھ۔ حضرت، اتھ منٛز کیٛاہ غرضا اوس؟ دوٚپُن، ژےٚ دِتِتھ خۄداے سٕنٛدِ وتہِ منٛز 6 درہم، أکِس دِوان خۄداے 10، 10 ضربِ 6 کٔژ گٔے؟ علی مرتضیٰ، 60 درہم وٲتی کالچن گرٕ۔ دوٚپُن، یِما میلے ہُمن شٮ۪ن بدلہٕ 60۔ یہِ وعدٕ کوٚر برابر ذاتِ پاکہِ حضرت اللہ۔ کوٚرُن نا؟ خٲراتس چھُ بجر۔ کروا کوٗشِش سٲری انشاءاللہ یِمن لاسٹ کٮ۪ن 10 دۄہن کرو خٲراتٕچ کثرت۔ زیادٕ زیادٕ ثواب میلہِ، برکت میلہِ۔ اگر أسۍ یہِ خٲرات دِمو، فٲیدٕ کٕمن میلہِ؟ اسہِ پانسٕے۔ پروردگارا، یِمو یِمو دیُت، تِہُنٛد دیُن تھاو قبوٗل، سون منٛگُن تھاو قبوٗل، سٲنِس منٛگنس اجابت، سٲنِس پرنس اجابت۔ خدایا، سون منٛگُن کر قبوٗل، سٲنۍ یِم فاقہٕ تھاو قبوٗل۔ ٲخرس پٮ۪ٹھ کرو انشاءاللہ رحمان بیٚیہِ تہِ دعا، رب العالمین تھٲیِن اسہِ سارنٕے مالا مال۔ اسہِ چھِ کینٛہہ گُزٲرِشات۔ نمبر 1، یۄس عیٖد نماز یِنہٕ واجِنۍ چھِ، برٛٮ۪سوار آسیا یا بُدوار آسیا، ٹھیٖک، 29، 30، تہٕ اعلان گژھِ کُس دۄہ آسہِ عیٖد الفطر۔ عیٖد الفطر آسہِ انشاءاللہ رحمان، نمازِ ہُنٛد یُس وقت آسہِ مرکزی جامع مسجد تیل ونس اندر، سُہ آسہِ فِکس 9 بجے انشاءاللہ۔ ٹھیٖک چھا؟ کٔژ بجے؟ 9 بجے آسہِ برابر عیٖد نماز، عیٖد الفطر، عیٖد نماز آسہِ 9 بجے۔ 8 بجے گژھِ تبلیغ شروع۔ تُہۍ کٔرِو کوٗشِش، انشاءاللہ برونٛٹھٕے تمہِ دۄہ مسجد شریفس منٛز یِنٕچ۔ تی یا انشاءاللہ؟ عیٖز دۄہ کٔژِ بجہِ آسہِ نماز؟ 9 بجے۔ تہٕ دوٚیِم چھِ پگاہ شبِ قدر، پگاہ شامن شبِ قدر، عظیٖم شب، یُس ساسہٕ رٮ۪تہٕ کھۄتہٕ بہتر شب چھُ، چھُنا؟ اتھ پٮ۪ٹھ آسو انشاءاللہ رٲتۍ راتس نمازِ تراویح پرناو بہٕ پانے، تمہِ پتہٕ گنٹہٕ ڈۄڈ گنٹہٕ لگہِ اَسہِ نمازِ سۭتۍ۔ 10:30 چھُ تھوٚومُت نمازِ ہُنٛد ٹایم۔ کٔژِ بجہِ؟ 10:30۔ کالچن 10:30، 10 بجے گژھِ بانگ، 10:30 لگہِ جماعت۔ 10:30 پٮ۪ٹھ ڈۄڈ گنٹہٕ لگہِ 12 بجن تام تراویح، 12 بجہِ پٮ۪ٹھ تھوڑا ریسٹ اوٚڑ گنٹہٕ کھنٛڈ، پتہٕ گٔے نعت خوان وغیرہ۔ انشاءاللہ گژھِ دوٚیِم مجلس شروع، تس سۭتۍ گژھِ نعت تہٕ تبلیغن ہُنٛد تہٕ ذکر و اذکار، درود سلام تہٕ دعا۔ پروردگار کرِ مالا مال انشاءاللہ۔ گۄڈنِچ مجلس منٛز آسہِ نماز، پتہٕ گژھِ تھوڑا منٛزس اوٚڑ گنٹہٕ وقفہٕ، ریسٹ نماز پتہٕ، امہِ پتہٕ لگہِ دوٚیِم مجلس، تتھ منٛز آسہِ نعت خوان تہٕ تتھ منٛز آسہِ انشاءاللہ رحمان تبلیغ تہٕ انشاءاللہ رحمان گنٹس، ڈۄڈس گنٹس، 2 گنٹن میون انشاءاللہ۔ پتہٕ کرو ذکر و اذکار، درود سلام دعا، تہٕ پتہٕ منٛگو خدایس، دٮ۪و خداے کرِ اسہِ سارنٕے گۄناہ معاف۔ أسۍ کرو کوٗشش سُلہِ یِنٕچ، 10 بجے گژھِ بانگ، نماز کٔژِ بجہِ گژھِ؟ 10:30۔ عیٖد نماز گژھِ 9 بجے، مگر 8 بجے گژھِ شروع۔ تھووا یاد؟ انشاءاللہ۔ عیٖد نماز ییٚلہِ یِمو، أسۍ یِمو بڑٕ شوقن، بڑٕ محبتن، پلو لاگو نٔے، ٹوپہِ رژھا تھاوو کلس پٮ۪ٹھ، پروردگار عالمین سٕنٛدِ رضا خٲطرٕ نیرو عیٖد نمازِ وتن پٮ۪ٹھ۔ تمہِ ساتن چھِ آسان شیطانن پنٕنۍ چمچہٕ تھٲومٕتۍ سڑکن پٮ۪ٹھ، لاگُکھ ہُم زارس کُن، ہُم ٹاسن کُن، ہُم ہُہ۔ مگر عیٖد چھِ تٔمۍ سٕے، ییٚمِس ماہِ رمضان چہِ روزٕ گژھن قبوٗل۔ چھنا؟ عیٖد چھِ تٔمۍ سٕے، ییٚمِس فاقہٕ گژھن قبوٗل۔ خدایا، سٲنۍ فاقہٕ کٔرزِ قبوٗل، سٲنۍ فاقہٕ کٔرزِ قبوٗل، سون منٛگُن کٔرزِ قبوٗل۔ 10:30 گژھِ شبِ قدر دۄہ نماز، عیٖد نماز گژھِ 9 بجے انشاءاللہ۔